وَنان، "بہن، مجھے چھوڑو"، مگر بہٕ ٲسٕس یورٕ وَدُن ہٮ۪وان، سُہ اوس نہٕ پَنُن بُتھ ہاوان کِہیٖنۍ، تَمہِ ساتہٕ أچھ ہے یاد ژٕ۔ السلام علیکم دوستو، مجھے امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، اس ویڈیو میں ہم بات کرنے والے ہیں ایک دردناک حادثے کے بارے میں جو بڈگام میں پیش آیا ہے ایک فیملی کے ساتھ۔ دوستو، ایک نان لوکل نے اس فیملی پہ حملہ کیا ہے رات کے وقت۔ بتایا جا رہا ہے کہ اس کے ہاتھ میں ایک چھری تھی اور مرچی کا سپرے تھا۔ دوستو، پانچ بہنوں پہ یہ حملہ ہوا ہے، ان پانچ میں سے دو بہنیں زخمی ہوئی ہے۔ دوستو، آج اس فیملی کے ساتھ یہ حملہ ہوا ہے، کل ہماری فیملی کے ساتھ بھی ایسا ہو سکتا ہے۔ اس لیے مہربانی کر کے جو بھی اس ویڈیو کو دیکھتا ہے، اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ ہو سکتا ہے آپ کا ایک شیئر کرنے سے یہ اریسٹ ہو جائے۔ تو آپ لوگ جو سکرین پہ پک دیکھ رہے ہو، یہ اسی کی ہے۔ چلو دوستو، آپ بھی اس ویڈیو میں دیکھ سکتے ہو اس ماں کا کیا کہنا ہے، آخر اس نے کیا کیا ہے حملہ کرنے سے پہلے۔ آپ کو اس ویڈیو میں سب کچھ سمجھ میں آ جائے گا۔ ویڈیو کو اینڈ تک ضرور دیکھنا، بٹ اس سے پہلے آپ سبھی سے میری ایک چھوٹی سی ریکویسٹ ہے، اگر کوئی فیس بک پیج پہ دیکھتا ہے تو پیج کو فالو ضرور کرنا، اگر یوٹیوب چینل پر دیکھتا ہے تو یوٹیوب چینل کو سبسکرائب کرنا نہ بھولنا۔ چلو دوستو، پہلے ہم اس ویڈیو کو دیکھتے ہیں، اس کے بعد ہم بات کرتے ہیں۔ یہِ حظ چھُ آمُت راتھ 10 بجے یہِ قٲتِل، یہِ حظ چھُ کھوٚتمُت ہیٚرِ کِنۍ۔ أمۍ چھُ أنمٕژ یہِ گانٕچ ہیٚر وٲلِتھ، کھوٚتمُت چھُ ہیٚرِ کِنۍ۔ بہٕ چھَس درٛامٕژ، میٲنۍ باو، أمۍ چھُ ووٚنمُت مٲلِس، "پاپا، ژٕ کیٛاہ چھُکھ کران؟" دوٚپنَس، "بہٕ چھُس شۄنٛگِتھ۔" دوٚپنَس، "تیٚلہِ کُس آسہِ ہیٚرِ نَژان؟" أمۍ چھُ مٕژرٲومٕژ چِٹھِک، أمۍ چھُ تَلوار کٔڑمٕژ تہٕ دِژمٕژ گۄڈٕ میانہِ باوزِ دٲرِتھ۔ أمِس چھُ درٛامُت مول، تٔمِس چھُنہٕ دِژمٕژ اَتھَس۔ راتھ 10 بجے۔ 10 بجے، مگر نۄمو چھِ دِژمٕژ کرٛٮ۪کھ، بدقٕسمتی روٗد اوس پٮ۪وان، اَسہِ بوٗز نہٕ محلہٕ والیو کِہیٖنۍ۔ أمِس حظ ٲس گَنہٕ پوڈَر تہِ سۭتۍ، چھُرۍ تہِ سۭتۍ، گگر بورِ، یہِ دوا پورِ 10 سۭتۍ۔ یِم ٲسۍ أمِس پٮ۪ٹھٕ چھِ اَسہِ ٹانکی، اَسہِ چھُ کِچَن شوٗرمُت، کِچنَس منٛز چھِنہٕ أسۍ وٕنہِ ژامٕتۍ کِہیٖنۍ۔ أسۍ چھِ رَنان کَران ہیٚرِ۔ أمِس اوس زَہر ترٛاوُن گۄڈٕ ہیٚرِ ٹانکٮ۪ن، پَتہٕ اوس أمِس بۄنہٕ سٔبیٖل، بہٕ دِمہٕ یِمَن نار۔ تہٕ مگر قتل کٔرِتھ۔ کٔژِ بجہِ کوٚر أمۍ یہِ حملہٕ پتہٕ؟ أمۍ حظ کوٚر تقریٖباً یہِ 10 بجے حملہٕ۔ 10 بجے حملہٕ۔ تہٕ تۄہہِ کِتھ کٔنۍ گوٚو شک تہٕ کِتھ کٔنۍ لٔج تۄہہِ پَے؟ اَسہِ حظ کوٚر پَتہٕ نۄمو ہمسایو فون، دوٚپُکھ یِتھ کٔنۍ چھُ، أسۍ حظ چھِ دوٗر بیٚنہِ لَجمٕژ، أسۍ چھِ بیٚنہِ زٕ، اَسہِ چھِ نۄم بٔچی سَتھ۔ اَتہِ ٲس اَسہِ مٔرۍ دادا موج، أمِس چھُنہٕ شک کھسان کِہیٖنۍ، یہِ تہِ ٲسٕن پٲومٕژ پَتھر، أمِس تہِ ٲسِن ہیٚتمٕتۍ حملہٕ کَرٕنۍ۔ تۄہہِ چھُو زٕ نفر اَتھ منٛز دَپان زخمی تہِ گٔمٕتۍ۔ اَہَن حظ۔ تِم کَتہِ چھِ وٕنکیٚس تِم زٕ نفر؟ تِم حظ چھِ تھانَس پٮ۪ٹھ، اَکھ چھُ مےٚ فادر، بیٚیہِ چھُ مےٚ باوزٕ۔ سِکہٕ لٔڑکہٕ حظ، سُہ کَتہِ روٚٹُکھ؟ سُہ، أمِس حظ پَتہٕ محلہٕ اوس درٛامُت ژھانٛڈنہِ، سُہ لوٚگ نہٕ اَسہِ اَتھِ کِہیٖنۍ۔ تٔمِس پیوٚو پَتہٕ فون تہِ ییٚتہِ، ڈوزرٕچ کوٗنٛج تہِ پیٚیہِ ییٚتہِ، کار تہِ پیوس ییٚتہِ۔ اَسہِ گوٚو پَتہٕ تَمہِ شک، یہِ چھُ سِکہٕ لٔڑکہٕ۔ تُہۍ ؤنِو مےٚ وۄنۍ تُہٕنٛز اپیٖل کیٛاہ روزِ؟ سٲنۍ اپیٖل چھِ، تُہۍ چھِو اَسہِ اولاد، اَتھ پٮ۪ٹھ کٔرِو تحقیٖقات۔ وٕنکیٚس گوٚو یَتھ گَرَس حملہٕ، پَگاہ ہیٚکہِ تُہنٛدٮ۪ن گَرَن تہِ گٔژھِتھ حملہٕ، پَگاہ ہیٚکہِ میٲنِس گَرَس تہِ حملہٕ کٔرِتھ۔ مگر خۄداے سُنٛد چھُو سوال، اَسہِ یِنہٕ نیٚبرِم۔ أمِس چھُ اوسمُت چھُرۍ، سۄ چھِ 8 گز، سۄ وٕچھ نی پُلیٖسَن۔ أمِس چھِ ٲسمٕژ گَنہٕ پوڈَر، أمِس چھُ اوسمُت پیٹرول، أمِس چھُ اوسمُت یہِ گگر دوا، أمِس چھُ اوسمُت ہُہ حظ یہِ یۄس أچھَن چھِ چھَکان۔ Spray, powder. Powder حظ، سپرے۔ سۄ چھِ أمِس میٲنِس بٲیِس دِژمٕژ گۄڈٕ سپرے دٲرِتھ، تٔمِس چھَنہٕ پَتہٕ أچھَن روٗزمٕژ لایٹ کِہیٖنۍ۔ دوستو، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلی ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔